کہِ امام علیہ السلام، یہِ چھُ بَڑٮ۪ن کِتابَن منٛز یہِ واقعہ، کہِ قُمَس منٛز، قُم شہرَس منٛز چھُ اکھ شخصا، جوان شخص، سفید لباس لٲگِتھ أکِس گرس منٛز گوٚو دٲخل۔ ییٚلہِ گرس منٛز دٲخل گوٚو، یُس گرُک مٲلِک چھُ، أمۍ وُچھ، یہِ کُس سفید لباسس منٛز کُس شخصا آو۔ دوٚپنس، بہٕ ہٮ۪کا اندر دٲخل گٔژھِتھ؟ أمِس شخصس گوٚو شک، یہِ ما چھُ وقتُک امام؟ دوٚپنس، تُہۍ کٔرِو حظ 2 منٹ صبر، بہٕ نیرٕ گرٕ منٛز نٮ۪بر تہٕ تُہۍ ییٖزیو۔ کٔژ منٹ مٔنٛگنس؟ 2 منٹ۔ امام علیہ السلامن ووٚن، نہ، یہِ تہِ چھَنہٕ کِہیٖنۍ۔ دوٚیمِس گرس منٛز گوٚو امام علیہ السلام۔ اَتہِ تہِ ووٚنہس یِمو، دوٚپہس، 2 منٹ کر حظ صبر۔ تَلہٕ حظ، تِم کیٛازِ ٲسۍ تِم 2 منٹ منٛگان؟ کیٛازِ ٲسۍ منٛگان تِم 2 منٹ؟ 2 منٹ ٲسۍ تِم اَمہِ موٗجوٗب منٛگان، تِمو ٲسۍ گرس منٛز تِم چیٖز تھٲومٕتۍ یِم نہٕ امامس خۄش کرہن۔ تِمو ٲسۍ گرس منٛز تِم چیٖز تھٲومٕتۍ یِم نہٕ امامس ہاوٕنۍ لایق ٲسۍ۔ تِمو ٲسۍ گرس منٛز تِم چیٖز تھٲومٕتۍ یِم نہٕ أمِس، یُس امام سُنٛد مانن وول آسہِ، أمۍ سٕنٛدِس گرس منٛز گژھن نہٕ تِم چیٖز آسٕنۍ کِہیٖنۍ۔ لہذا تِم ٲسۍ سٲلِم ونان، 2 دقیقے، 2 دقیقے مطلب 2 منٹ دِ حظ ژٕ اَسہِ۔ امام ووٚتھ، یہِ درٛاو۔ اَکہِ گلی مٔنٛزۍ ییٚلہِ پکان چھِ، امام علیہ السلام چھِ زارو قطار ودان۔ اکھ شخصا سمکھیوس، دوٚپنس، جوانا، ژٕ کیٛازِ چھُکھ ودان؟ یِمن ما چھِ پتہ یہِ چھُ وقتُک امام؟ ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنس، بہٕ چھُس وقتُک امام۔ بہٕ آیس یِمن پننٮ۪ن مانن والٮ۪ن نِش، یِم فقط ظٲہری یہِ دعویٰ چھِ کران کہِ أسۍ چھِ امام سٕنٛدۍ مانن وٲلۍ۔ أسۍ چھِ پرٛٮ۪تھ وِزِ یہِ دعویٰ آسان کران یا پرٛٮ۪تھ وِزِ چھِ أسۍ یہِ دعا کران کہِ العجل، العجل یا امام زمان۔ چھِ حظ کران کِنہٕ نہ؟ پرٛٮ۪تھ وِزِ۔ مگر یِمو ہسا ووٚن مےٚ، 2 منٹ کٔرِو صبر۔ اَمیُک مطلب چھِ کہِ أسۍ چھِنہٕ امام علیہ السلام سٕنٛدۍ حقیٖقی مانن وٲلۍ کِہیٖنۍ۔ أسۍ چھِنہٕ امام علیہ السلام سٕنٛدۍ حقیٖقی مانن وٲلۍ۔